السلام علیکم بچو، آز پرناو بہٕ بولہِ۔ ٹِرِو ٹِرِو، چیٚرِو چیٚرِو، گُگوٗ گوٗ، ٹاو ٹاو، پِچ پِچ۔ ہٲر کران ٹاو ٹاو، کاو ہٲر کران ٹِرِو ٹِرِو، کاو کران ٹاو ٹاو، کُکِل کران گُگوٗ گوٗ۔ گوٚبرو، یِم چھِ ییٚتنَس جانوَر ہٲوِتھ، ہر کانٛہہ جانوَر چھِ پَنٕنۍ بولۍ کران۔ پرٛٮ۪تھ کانٛہہ جانوَر چھِ یِوان پننہِ بولہِ سۭتۍ أمۍ سٕنٛز پہچان کرنہٕ۔ دَپان ہٲر کیٛاہ بولۍ چھِ کران؟ یہِ چھِ کران ٹِرِو ٹِرِو۔ کاو چھِ کران ٹاو ٹاو۔ کُکِل چھِ کران گُگوٗ گوٗ۔ ژٔر کران چِرِو چِرِو۔ بُلبُل کران بِچ بِچ، پِچ پِچ۔ دَپان ژٔر چھِ کران، ژَرِ ہٕنٛز بولۍ کیٛاہ چھِ؟ چِرِو چِرِو۔ بُلبُل سٕنٛز بولۍ کیٛاہ چھِ؟ پِچ پِچ۔ گوٚبرو، یِم چھِ جانوَرَن ہٕنٛز بولہِ۔ پرٛٮ۪تھ کانٛہہ جانوَر چھِ پَنٕنۍ بولۍ کران۔ یِمَے چھِ یَتھ لیسنَس منٛز دِتھ اَسہِ بولہِ۔ بولۍ مطلب گٔے، کُس کیٛاہ چھُ، کَس کیٛاہ زبان چھِ۔ یِتھ پٲٹھۍ اِنسانَس زبان چھِ، یِتھَے کٔنۍ اِنسان چھُ کران کَتھ پننہِ زبٲنۍ منٛز، یِتھَے پٲٹھۍ چھِ کران پرٛٮ۪تھ کانٛہہ جانوَر پَنٕنۍ۔ ہٲر کُس بولۍ چھِ کران، کاو کُس بولۍ چھِ کران، کُکِل کُس بولۍ چھِ کران، ژٔر کُس بولۍ چھِ کران، بُلبُل کُس بولۍ چھِ کران۔ بچو، بِہِو خۄدایَس حوالہٕ۔